تہ کرو کانہہ تہ اکھ کیس سٹڈی کہ یتنس بینہ وون مے چھن ضرورت تہ وچھو اکھ کیا چھ پتہ کرن اچھنا ستھی طور نوان اچھنا ستھی طور اچھنا اکھ چھ پتہ مثال کے طور پر اگر تہ سٹڈی کرو کیس بینہ کیا ضرورت سو کیا جمع بنیم تہ کرو کیس چیز نمبر اکھ سو دہ مے چھن ضرورت تمس کیم وون یہ ضرورت اس تمس دپس تہ چھ جائے چھن پائی اکھ چھن ضرورت اس واٹے نمبر زو اگر ژٕ آز ونان چھکھ مےٚ چھنہٕ ضروٗرت یہِ چھی ژےٚ مرنس تام ژےٚ کتہِ چھِ پاے مرنس تام ٲسی نہٕ ژےٚ ضروٗرت ژٕ کِتھ پٲٹھۍ چھکھ یِوان گوٚو سۄ چھِ تتٮ۪تھ بےٚ خبر تٔمِس چھِ ایویرنیس دِنٕچ دیٖنی ایویرنیس دِنٕچ چھِ ضروٗرت ترٛیِم چیٖز وٕچھِو تُہۍ اگر سُہ وٕچھِو تُہۍ مےٚ چھنہٕ ضروٗرت تٔمِس چھُ آسان پتہٕ کَنۍ بوٚڑ ڈر اگر مےٚ مون مالیُن مۄکلیو گوٚو یپٲرۍ چھِ شرعی علما ونان اکھ قاعدہ یُس چیٖز لِحاظس تحتی کھٮ۪ن سُہ چھُ قصبس برابر گوٚو یِتھ پٲٹھۍ أسۍ تھپہِ نِمو تٔمِس سُہ تہٕ یُس اَمہِ اَسہِ ترٛوو لِحاظس تحت سُہ چھُ برابر اِسلیے یہِ چیٖز چھُ ییٚتہِ نَس یہِ تہِ سَمجھُن پَتہٕ چھُ یہِ تہِ سَمجھُن کہِ تٔمِس چھُ وَنُن ژٕ چھَکھ اَتھ سُہ ٹرٛانسمِٹ کَرنہٕ خٲطرٕ یِمَن تام واتناونہٕ خٲطرٕ بَچَن تام تِہِنٛدِس حقَس کُس دی پَتہٕ جواب تہٕ یِتھَے پٲٹھۍ وٕچھِو تُہۍ واریاہ چھِ تِم تہِ تِم دَپَن ہے وٲرمِس منٛز تِم آسہِ بَجہِ خانٛدارَس سۭتۍ تھوڑا مَسلہٕ تِم دَپَن ہے بہٕ اَنا خانٛدارَس مالنہِ پٮ۪ٹھ پرٛاپَرٹی یہِ چھِ تِہٕنٛز بیٛاکھ جاب یہِ چھُ تٔمِس خانٛدارَس خانٛدارنہِ ہِنٛدِس وَراثتَس منٛز حِصہٕ چھُ آسان تَمِچ ظٲلِم تہِ کۄس بَنے یعنی اگر یہِ خاتوٗن پَگاہ خانٛدارَس برونٛٹھ مَرِ ہا أمۍ سٕنٛدِس حِصہٕ وَراثتَس منٛز چھُ خانٛدارَس تہِ حق تہٕ اچھا بَچَن چھُ حق یہِ چھُ بَجہِ یہِ چھُ اَکھ پویِنٛٹ یعنی بہٕ چھُس وَنان تۄہہِ اگر تُہۍ اَتھ کٔرِو نا رِسٲرٕچ تُہۍ وٕچھِو سٲنِس سَماجَس منٛز کیٛازِ چھِ کورِ وَنان أسۍ دِمو أسۍ چھَنہٕ شرعی طور چھُنہٕ تقریٖباً یعنی مٲنۍتو تُہۍ 99.9% چھُنہٕ یہِ جسٹِفاے گژھان شرعی طور کُنہِ جایہِ ہیٚکہِ سۄ خال کانٛہہ تِژھ سُچویشن ٲسِتھ ییٚتٮ۪تھ یہِ جسٹِفاے گژھِ تَوَے چھِ اَسہِ عام اِنسان سَرن اَسہِ اوس نہٕ وَراثتُک ٹاپِک کیٚنٛہہ اَسہِ اوس تۄہہِ اوسُکھ بہتر والدین مُتعلِق وَنناو تَتھ مُتعلِق تہٕ وۄنۍ چھُ مسلہٕ یہِ چیٖز کہِ یُس زَن یہِ سٲنِس سَماجَس منٛز یہِ ٹرٛینٛڈ چھےٚ کورٮ۪ن حِصہٕ نہ دیُن یا صرف بخشنُک یا یہِ چیٖز چھِ اَسہِ حوصلہٕ شِکنیمٕچ کَرٕنۍ ضروٗرت